بقول استاد جواد نقوی، خدا کٔرِنۍ یِمن، تھٲینکھ محفوظ، کہِ تِمو ووٚن اَکہِ لَٹہِ، حالانکہ اَڑٮ۪ن چھُ یہِ باسیومُت وُلٹہٕ تہِ، دوٚپنکھ، سکوٗلن منٛز چھُوکھ شُرۍ سوزان، تِم چھِ تَتہِ تِمن بناوان ایمپلاے۔ مجلسن منٛز ٲسۍ سوزان، ییٚتہِ چھِ بناوان انسان۔ یہِ چھِ حقیقت مجلس یِہوٚے، حقیقت مجلس۔ حالانکہ وۄنۍ چھُ وٕچھُن کہِ أسۍ چھا تِم چیٖز کران، نہ چھا کران، کہِ ییٚتہِ ما چھُ ہُتنَسے ورِش کینٛہہ چھُس لاران تہٕ ییٚتنَس ما چھُس سُہ تہِ گژھان خراب، نعوذ باللہ۔ حقیقت مجلس چھِ سۄے۔ أسۍ چھِ یہِ مجلس کران امہِ خٲطرٕ کہِ اسہِ یُس زنٛگ کھوٚتمُت چھُ فکرِ، دِلس، ضمیٖرس، یہِ سید الشہداء گوٚژھ اصلاح کرُن۔ أسۍ چھِ آمادٕ گٔژھِتھ یِوان، یا ابا عبداللہ، بہٕ چھُس اقرار کران بہٕ چھُس فٲسِد۔ یا ابا عبداللہ، بہٕ چھُس اقرار کران مےٚ چھُ زنٛگ کھوٚتمُت۔ بہٕ چھُس آمُت چانہِ مجلس۔